السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز چھِ تَتھ حیران ناک ویٖڈیو کِس بارَس منٛز کَتھ کَرٕنۍ دوستو، یُس کہِ آز وایرل چھِ سوشل میٖڈیاہَس پٮ۪ٹھ چَلان دوستو۔ دوستو، تَمہِ ویٖڈیو پٕلے کَرنہٕ برونٛٹھ دوستو، تُہۍ وٕچھِو گۄڈٕ یہِ لۄکٕٹ شارٹ ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو سۄ ویٖڈیو کِلِپ پٕلے أسۍ۔ دوستو، تۄہہِ وٕچھِو وۄنۍ یہِ ویٖڈیو کِلِپ دوستو، یُس یہِ سِنٛگَر چھِ، یُس یہِ کوٗر، یُس یہِ زَنان چھِ گٮ۪وان دوستو، یُس سِنٛگَر چھِ، أمۍ سٕنٛدۍ ویٖڈیو چھِ اَکثر دوستو گژھان سوشل میٖڈیاہَس پٮ۪ٹھ وایرل دوستو۔ أمۍ سٕنٛدۍ خانٛدارَن دوستو کیٛاہ چھُ ووٚنمُت دوستو أمۍ سٕنٛدِس بارَس منٛز، سۄ ویٖڈیو کِلِپ کَرو دوستو تۄہہِ تہِ أسۍ پٕلے۔ پٕلے کَرنہٕ برونٛٹھ دوستو تۄہہِ چھِ یِوان اَکھ گُزٲرِش کَرنہٕ، تُہۍ چھِو سٲنۍ ویٖڈیو وٕچھان دوستو لاسٹ تام برابر، لاسٹ دوستو گژھان مگر سبسکرایب کَرنہٕ مٔشتٕے، اس لیے دَبٲیِو زِ سبسکرایب بٹن گۄڈٕنیتھٕے، بیٚیہِ دَبٲیِو بیل آیکن۔ چلو أسۍ کَرو ویٖڈیو کِلِپ پٕلے، اَمہِ پَتہٕ کَرو مُجابَس منٛز کَتھ أسۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ ہسا چھُ ناو عبدالحمید گرایی، ہَچہِ چھِ سوپور۔ مےٚ ہسا چھِ مِسِز، ییٚمِس ناو چھُ صوبیہ، المعروف تٔمِس شیٖلا زرگر، سۄ ہسا چھِ گٮ۪وان۔ یوٗٹیوٗبَس پٮ۪ٹھ تہِ تٔمۍ سٕنٛدۍ ویٖڈیوز۔ بہٕ ہسا چھُس اپیٖل کران کہِ مےٚ ہسا ووٚن تٔمِس ہر وقتہٕ، ژٕ کر گٮ۪وُن بنٛد۔ تٔمۍ ہسا ووٚن، دوٚپُن، بہٕ ہسا ترٛاوو تُہۍ بچہِ زٕ ہٮ۪تھ، مگر گٮ۪وُن کرٕ نہٕ بہٕ بنٛد کینٛہہ۔ تَمہِ علاوٕ ہسا کوٚر مےٚ تٔمِس فورس، اَمہِ پتہٕ ہسا ووٚن مےٚ تٔمِس، اگر ژٕ مےٚ زیادٕ فورس کرکھ، ژٕ ہسا کرناوَکھ بہٕ شوٗٹ۔ مےٚ ہسا چھِ بڑٮ۪ن بڑٮ۪ن افسرن سۭتۍ جان، بڑٮ۪ن بڑٮ۪ن SHOن سۭتۍ جان۔ اور تَمہِ پتہٕ ہسا درٛاے سُہ پننہِ گرٕ منٛز پانے۔ تٔمِس ہسا گوٚو اکھ ؤری درٛامتِس، تٔمِس ہسا چھِ مےٚ ترٛوومُت 8 وُہُر بچہِ، ییٚمِس ناو چھُ عمر، اور ییٚمِس یہِ چھِ 11 ؤرِش بچی، ییٚمِس ناو چھُ عالیہ حمید۔ سُہ ہسا چھِ اکھ ؤری برونٛہہ سانہِ گرٕ منٛز درٛامٕژ۔ بہٕ چھُس تمامن کران، اَتھ پٮ۪ٹھ کٔرِو سا پوٗرٕ غور کہِ یہِ ایپِسوڈ ہسا گوٚو مےٚ وٕنکیٚنَس۔ یِتھَے پٲٹھۍ سا اگر کانٛہہ تہِ گٮ۪وَن واجیٚنۍ آسہِ، تٔمۍ سٕنٛدِس خانٛدارَس سا گژھِ یِتھَے پٲٹھۍ ایپِسوڈ۔ اَتھ پٮ۪ٹھ کٔرِو سا پوٗرٕ، دِیِو سا تعاوُن کہِ اگر سا أمِس کانٛہہ تہِ اِنوایِٹ کَرِ، سُہ صاحبہِ مٲلۍ گژھِ، چاہے ہنٛگامہٕ گژھِ، چاہے کینٛہہ تہِ گژھِ، سُہ ہسا گژھِ تٔمِس پننہِ گرس منٛز تَمیُک ذِمہٕ وار سُہ۔ چلو دوستو، تۄہہِ وٕچھِو یہِ پوٗرٕ ویٖڈیو کِلِپ سٲرٕے، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سمجھ دوستو اَتھ ویٖڈیو کِلِپ منٛز کیٛاہ واقعہ چھُ دوستو آز آمُت پیش۔ دوستو، چلو أسۍ مِلو بدل کُنہِ اپڈیٹس منٛز، تیٖتِس کالس دِیِو اجازت، السلام علیکم۔